اسلام علیکم دوستو أسۍ چھِ کاکہٕ پورہ لِفٹ سٹیشنَس نِش تُہۍ چھِو وٕچھان موٹر چھُ بَڑٕ اَصٕل پٲٹھۍ پَکان یَتھ آب چھُ ٹھیٖک زٔمیٖندار چھِ سٲری وٕنکٮ۪ن زٔمیٖنَس منٛز زٔمیٖندٲری کَران دوست اَسہِ ؤنۍ تو کٔژ دۄہ گوٚو تۄہہِ یہِ کَنٹِنیوٗ یہِ آب ترٛاوان تہٕ بَنٛد کٔژِ بَجہِ چھُو تھاوان کوٗتاہ کال گوٚو یہِ آب تۄہہِ ترٛاوان یَلہٕ فٔسٹ جوٗن پٮ۪ٹھ کوٗتاہ یہِ ترٛاوان بیٚیہِ اَتھ چھا مطلب ٹایم کُنہِ ٹایم بنٛد تھاوان تُہۍ سَتہِ بَجہِ پٮ۪ٹھ دَہَن بَجن تام سَتھ ٹُو دَہ چھُو تُہۍ بنٛد تھاوان باقٕے کٲم اَصٕل پٲٹھۍ نیران کیٚنٛہہ پرٛابلِم ما چھو تۄہہِ گژھان کُنہِ قٕسمٕچ پَمپَن چھَنہٕ پرٛابلِم کیٚنٛہہ یہِ نَہرٮ۪ن وَہرٮ۪ن چھِ باز وقت پرٛابلِم گژھان پَمپٕچ چھَنہٕ پرٛابلِم کیٚنٛہہ مےٚ بوٗز یُس یہِ سَمپ چھِ اَتھ بۄنہٕ اَتھ چھُ لیٖک تَلہٕ گژھان آب لیٖک تَلہٕ ڈرٛاٹھ پَمپُک آب چھُ مےٚ واپَس دٔریابَس گژھان دٔریابَس گژھان واپَس آب تۄہہِ کیٛاہ شہراوناونو یہِ اَتھ کیٛازِ کَرنو نہٕ مَرمَت مگر کوٚرُکھ نہٕ تَوَے کِہیٖنۍ ییٚتہِ یہِ لیٖکیج اَکہِ سایڈٕ اَکہِ دۄہ ووٚنُکھ یا ترٛووُکھ اَکہِ دۄہ روڈ رَس ییٚتٮ۪تھ ترٛووُکھ نا مگر سۄ گٔے پَتہٕ ٹھیٖک بیٚیہِ ووت اَسہِ مےٚ کَتھ بیٚیہِ چھِ یَپٲرۍ أسۍ پُلیٖس وُلیٖس چھِنا یِوان پُلیٖس چھِ یِوان تہٕ اَسہِ چھُنہٕ خطا اَمیُک کِہیٖنۍ اَتھ چھِ بُنیاد اَسہِ چھِ پنٛنٮ۪ن اَفسَرو ووٚنمُت یَتھ دِژ اَسہِ پٮ۪ٹھٕ جٲے یِم بَچہِ سرٛان کَران بَچَن ہیٚکہِ نۄقصان گٔژھِتھ تۄہہِ چھُ پیٚوان کَنٹِنیوٗ روش روزُن یِمن لار لار بَچہِ موٗد أسۍ کیٛاہ کَرو اَچھا تُہۍ چھِو دَپان آواز واتنٲو الحکوٗمَتَن کیٛاہ چھُ چھُ ژۄپٲرۍ لیٖکیج گژھان مکان والٮ۪ن کھسان آب اَسہِ کَرے یِمن بار بار مہربٲنی گژھِ مارولَس چھِ جٲلۍ پٮ۪ٹھٕ گژھٕنۍ یُتھ بَچن روک تھام گژھِ ہا یہِ چلو تُہنٛز آواز واتناوو أسۍ تُہنٛدٮ۪ن اعلیٰ حُکامَن تام یَتھ چھِ واریاہ فاسٹ آب نیران اَتھ چھِ تَلہٕ سَمپَس لیٖکیج گژھان ییٚمہِ کِنۍ مُشکِلات چھِ گژھان بیٚیہِ چھِ بَچہِ یور سرٛان کَرنہِ یِوان یِمو دوٚپ ٲدۍ سا گٔے ییٚتٮ۪ن بَچَن أسۍ ہَسا چھِ پٮ۪وان کَنٹِنیوٗ ڈیوٗٹی ییٚتٮ۪تھ روزُن یہِ چھُ واریاہ اَصٕل فاسٹ لِفٹ سِسٹَم کاکاپورہ ییٚتٮ۪تھ چھِ کٲفی زٔمیٖندارَن فٲیدٕ یِوان بٕتھِ چھِ زٔمیٖندار سٲری زٔمیٖندٲری کَران نَمَتھ دوستو وۄنۍ یَتھ سَمپَس چھُ بۄنہٕ لیٖک گژھان یَتھ ہَسا چھُ کٲفی آب تَلہٕ واپَس دٔریابَس کُن گژھان تہٕ سٲنۍ یِہٕنٛز چھِ گُزٲرِش اعلیٰ حُکامَن کہِ یہِ کٔرِو سا ٹھیٖک اَتھ کٔرِو سا مَرمَت خۄدا حافِظ کاکپور پٮ۪ٹھ